نمسکار، کتھ چھِ أسۍ کران لۄکچارچہِ گِنٛدنٕچ۔ آز کرو أسۍ الگ گیمہِ ہٕنٛز کتھ۔ سُہ چھِ پتہ کمِچ؟ کاکزو گیمہِ ہٕنٛز۔ مگر مےٚ ؤنۍ زیو گۄڈٕ، یُس یُس یہِ گِنٛدان آسہِ یہِ گیم یا ییٚمۍ یہِ گِنٛدمٕژ چھِ، سُہ لیکھزیو ضروٗر کمنٹ سیکشنن منٛز۔ گۄڈٕ ؤنۍ تو، ییٚمیُک ناو چھا پتہ کٲنٛسہِ؟ یہِ کیٛاہ چھِ؟ واریاہن کمن آسہِ پتہ یہِ ناو۔ یہِ گٔیہِ ٹِکہٕ واوٕج۔ ییٚلہِ ہوا اوس کران زوٚر، پتہٕ ٲسۍ أسۍ گژھان کھہن منٛز، ٲسۍ أسۍ زوٚر زوٚر چلاوان یہِ تہٕ ٲسۍ گِنٛدان یتھ أسۍ یہِ ٹِکہٕ واوٕجہِ۔ ویسے تہِ چھِ کانٛہہ ونان، اگر یہِ چھِ اَمہِ کِنۍ تیز پکان، أسۍ چھِ کہاوتس منٛز تہِ کانٛہہ ونان، اگر کانٛہہ تیز آسہِ بچہِ یا کینٛہہ، تہٕ أسۍ چھِ ونان، ٹِکہٕ واوجہِ ہٕنٛدۍ پٲٹھۍ چھِ پکان یہِ۔ یہِ گٔے اکھ گیم۔ پتہٕ گٔے یہِ بیٛاکھ، یُس زن آز کل تہِ چھِ بچہِ اینجاے کران، سُہ گوٚو یہِ جہاز۔ مےٚ چھُ من کران، یتھ جہازس منٛز کھسہٕ ہا تہٕ بہٕ واتہٕ وۄنۍ بیٚیہِ کٔشیٖرِ۔ پتہٕ گوٚو یہِ بیٛاکھ، یہِ تہِ اوس کاغذی، یِم چھِ سٲری کاغذی گیم، یتھ ٲسۍ أسۍ کران یِتھ کٔنۍ یِتھ کٔنۍ زورٕ زورٕ تہٕ ٲسۍ گِنٛدان۔ پتہٕ گٔیے پٔرس، یُس سانہِ کورٮ۪ن سارنٕے چھِ من پسنٛد گیم۔ یتھ ٲسۍ أسۍ لٔنٛڈ تہِ بناوان، کاغذٕ لٔنٛڈ، پتہٕ ٲسۍ أسۍ پونٛسہٕ ترٛاوان، ٲسۍ نرِ منٛز نٲلۍ تھاوان تہٕ ٲسۍ پکان۔ پتہٕ گٔیے ناو، کاغذٕے ناو، یٲنۍ روٗد پیٚیاو، ٲسۍ نِوان پنُن تمام رف ژٔٹِتھ بناوان ناو تہٕ ترٛاوان یتھ منٛز۔ پتہٕ گٔیا فین، یتھ فین چھِ أزکہِ وۄنۍ اسہِ ضروٗرت۔ یہِ فین ٲسۍ أسۍ جلدی جلدی بناوان گرمہٕ نِش بچنہٕ خٲطرٕ۔ مےٚ چھِ اُمید تۄہہِ کٔرِو یِم سارے گیم پسنٛد۔ کمنٹ سیکشنس منٛز لیکھزیو، بیٚیہِ کٔرزیو شیئر جلدی۔ نمسکار۔